وقف بِل کٔرٕکھ نا پاس، سُہ اوس نا مُسلمانن خاص۔ نہ ییٚتہِ متیو بی جے پی باس، وقف بِل کٔرٕکھ نا پاس۔ نو وۄنۍ سرکارِ ترٛٹھ، نو یِمو یَتھ وقف بِل تہِ کھیٚیہِ، نو آرٹِکل تہِ مۄکلیو۔ السلام علیکم بابا جان۔ وعلیکم السلام۔ نو بابا، اکھ کتھا ونتم۔ نو ونہٕ، کیٛاہ لگیو؟ اورے سٲری ونان وقف بِلو کٔرٕکھ پاس، وقف بِلو مۄکلووُکھ۔ اوا۔ شاید یی چھُ ونان اورٕ تہِ، مےٚ بوٗز یی۔ ژٕ وَن نہٕ مےٚ کتھ اکھ۔ اوا۔ یہِ چھِ سانہِ خٲطرٕ خوشی ہٕنٛز کتھ، چھَنو؟ نو، گۄڈٕ بوز ژٕ کیٛازِ؟ کیٛازِ ہو؟ بجلی بِل چھِ واتان، چھَنا واتان؟ واتان ہے چھِ۔ پٮ۪وان فیٖس بَرُن۔ یَتھ کیٛاہ آب بِل چھِ واتان، تَتھ چھُ پٮ۪وان فیٖس بَرُن۔ اوا۔ یا گیسہٕ بِل چھِ واتان، تَتھ چھُ پٮ۪وان فیٖس بَرُن۔ اوا۔ یِتھَے پٲٹھۍ آسہِ ہے یہِ وقف بِل تہِ، اَتھ آسہِ ہے فیٖس بَرُن، دَپان یہِ کٔرٕکھ کینسل، یہِ کٔرٕکھ پاسٕے وۄنۍ۔ نو گوٚکھا، نو وۄنۍ ترٛٹھ، نو ژٕ گوٚکھ بیکل۔ تیٚلہِ؟ نو وقف بِل چھِ پَے کیٛاہ گٔے؟ کیٛاہ گٔے؟ نو یِم سٲنۍ یِم بُزرگ چھِ، نو یِم نیک چھِ کٔرمٕتۍ خۄدایَن، یا سٲنۍ یِم زِٹھۍ چھِ، اوا، یِمو چھِ آسان زٔمیٖن دِژمٕژ خۄداے سٕنٛدِ وَتہِ منٛز۔ اچھا، اچھا۔ تَتھ زٔمیٖنَس چھِ بَناوان، تَتھ منٛز چھِ بَناوان یا بَناوان مسجد، اوا۔ یا بَناوان تَتھ منٛز مطلب مدرس، یا بَناوان مَرگُزار۔ اَمے خٲطرٕ چھِ دِوان یِم زٔمیٖن، مطلب کینٛہہ خۄداے سٕنٛز عبادت گاہ بَناوہَنَس۔ نو یِم کَرن وۄنۍ گورمٮ۪نٛٹ تٔتھۍ پٮ۪ٹھ پَنُن کنٹرول۔ مُسلمانن ہُنٛد کنٹرول مۄکلیو تَتھ پٮ۪ٹھ۔ ہتو، یہِ چھا، یی اوسُس بہٕ خۄش اوسُس راتھ۔ ترٛٹھ چھےٚ پیٚمٕژ۔ وقف بِل گٔے پاس، وقف بِل گٔے پاس، یہِ آسہِ کینٛہہ بِل، اَسہِ کٔرِن۔ اہن حظ، ترٛٹھ چھےٚ مےٚ۔ مطلب، مےٚ کَتہِ چھُ پَتہ یہِ چھُ یِمو گورمٮ۪نٛٹَن کوٚرمُت یہِ قٕصہٕ یَتھ۔ وۄنۍ کیٛاہ اَمہِ سۭتۍ کیٛاہ وٕچھو، اَسہِ کیٛاہ فرق؟ نو، اَسہِ کیٛاہ، اَسہِ وٕچھ اَمہِ سۭتۍ نۄقصان۔ نو، مُسلمانَن زٕہٕنۍ چھُنہٕ آواز تُجمُت۔ نو، آز پیٚیہِ نا یِمَن آواز تُلٕنۍ اَتھ۔ اگر صاف تُلن مُسلمان آواز، مگر مُسلمانَس تہِ کَرن نہٕ پننہِ سرکار کہِ ناو۔ یا مٔہنِسٕے کَرن سرکار کہِ ناو، صاف تُلن ییٚتہِ آواز۔ بیٚیہِ زیادٕ کٲشِر تہٕ کٲشرٮ۪ن چھِ زیادٕ چیٚٹۍ۔ ترٛٹھ چھےٚ۔ ترٛٹھ چھےٚ، ژٕ وَن مےٚ گۄڈٕ کَتھ اَکھ۔ وَن۔ یہِ چھُ وقف بورڈ چھُنا؟ اَہَن۔ اَمیُک کیٛاہ خٲصیت، اگر یہِ مطلب یِتھَے پٲٹھۍ روزِ، یِتھَے پٲٹھۍ روزِ، یِتھَے پٲٹھۍ مطلب سرکارَس اَوا، روزِ۔ اَصٕل، اَصٕل۔ مُسلمان۔ کیٛاہ خٲصیت چھِ کیٛاہ اگر نہٕ سرکار اَتھ چھِ نا واریاہ خٲصیت، مطلب یُس وۄنۍ خۄداے سٕنٛدِ وَتہِ منٛز چھِنہ کَران وٕنۍ أسۍ، مطلب صدقہٕ دِوان، وَدقہٕ دِوان، تَمہِ سۭتۍ چھِ کَران یِم غریٖبَن مدد، تَمہِ سۭتۍ چھِ یِم کَران مثلاً مِسکیٖنَن تہِ کَران مدد، یتیٖمَن کَران مدد، یا واریاہَن واریاہَن قٕسمَن چھِ مطلب خۄداے سٕنٛدِ وَتہِ منٛز خرچاوان رۄپیہِ۔ نو ییٚلہِ وۄنۍ گورمٮ۪نٛٹَس اَندَر گژھِ، تہٕ پَتہٕ کُس فٲیدٕ چھُ اَتھ منٛز؟ ژٕ وَن مےٚ۔ وۄنۍ وَن ژٕ مےٚ ڈاکھیا کَتھ اَکھ۔ اَہَن۔ یہِ گٔے اَصٕل کَتھ، اگر یہِ گورمٮ۪نٛٹَس اَندَر گٔیاو، وقف بِل پاس گٔیاو، یہِ گٔیاو نہٕ اَصٕل کَتھ، تیٚلہِ گورمٮ۪نٛٹ دِیہِ ہا زیادَے زیادَے۔ نو، کَتہِ دِیہِ گورمٮ۪نٛٹَس زیادَے؟ نو، پَتہٕ گژھِ نہٕ یہِ گورمٮ۪نٛٹَس اَندَر، پَتہٕ چھُنہٕ صرف کاغذی کٲمٕے یوت۔ لُکَن ما روزِ پَتہٕ، یہِ چھُ اللہ تعالیٰ سٕنٛدِ وَتہِ، ییٚمۍ سُنٛد یہِ زٔمیٖن چھُنہ آسان، یُس خۄداے سٕنٛدِ وَتہِ منٛز چھُ یہِ دِوان، پَتہٕ تٔمِس پٮ۪ٹھ تہِ چھُنہٕ أمۍ سُنٛد حق آسان۔ گورمٮ۪نٛٹ کَپٲرۍ کَرِ اَتھ پٮ۪ٹھ قبضہٕ؟ یہِ چھُ خۄداے سُنٛد زٔمیٖن، گورمٮ۪نٛٹَس کیٛاہ چھُ؟ وۄنۍ ٹاٹھے، اَسہِ پَزِ اَتھ خٲطرٕ کَتھ تُلٕنۍ، پَزِ اَنو۔ نہ، یہِ چھِ مُسلمانَس خٲطرٕ شرمناک کَتھ۔ ییٚمہِ ساتہٕ یِمَن بِل یِنو پَکان محلہٕ یِمَن، ہے، یہِ چھُ وقف پراپرٹی یا قبرِستانَس منٛز یہِ چھُ وقف پراپرٹی۔ ییٚلہِ پَگہٕے ییٚلہِ وقف بورڈ، وقف بِل پاس گژھِ، یا مطلب گوٚمُت آسہِ، پَتہٕ لگاوِ یہِ مسجدن پٮ۪ٹھ نوٹِس، ہے، یہِ نہ سا چھُ وقف پراپرٹی کینٛہہ، یہِ ہسا چھُ سرکارٕچ۔ تِم کَرن نہٕ مسجد، اللہ تعالیٰ بچٲیِن، تِم کَرن نہٕ کُنہِ مسجد پانَے شہیٖد۔ دَپن، أسۍ بَناوو ییٚتِس بدل سرکٲری جاے۔ ییٚلہِ نہٕ کٲشِر قوم آسہِ یا مُسلمان قوم آسہِ کَتھ، تیٚلہِ کَرو تُہۍ۔ دوٚپمَے وۄنۍ کیٛاہ ٹاٹھے، مےٚ باسان، أسۍ کَرو ژٕ بہٕ پروٹیسٹ۔ اَوا، أسۍ کَرو پروٹیسٹ۔ اَسہِ چھُ پروٹیسٹ کَرُن۔ وٕچھ گوٚبرا، یہِ ہن گٔیی ژےٚ، یہِ ہن گٔے مےٚ۔ ٹاٹھے، گۄڈٕ وَن ژٕ مےٚ کَتھ اَکھ۔ کیٛاہ ہو؟ ژےٚ بہٕ گرِ نیوٗتھس پروٹیسٹ کرنہِ، تیٚلہِ گوٚو مقبرس منٛز حصہٕ کرُن، یہِ کیٛاہ دٔلیٖل؟ نو، تیٚلہِ کیٛاہ کر، مقبرس ژھانہ حصہٕ کٔرِتھ وٕنکیٚنٕے۔ کیٛازِ؟ نو، پگاہ یی بِل، ہے، یہِ چھُ سون زٔمیٖن، وٕچھ، یہِ ہن گٔیی ژےٚ، یہِ ہن گٔے مےٚ، اچھا۔ ہُہ ہن گٔے ماجہِ چانہِ، اچھا۔ تہٕ ہُہ ہن گٔے باین چانٮ۪ن۔ اچھا، یہِ چھُکھ تھاوان ژٕ گۄڈَے، مان ژٕ، اَوا، پتہٕ یی پگاہ گورمٮ۪نٛٹ۔ قبر کَتہِ بَناوو أسۍ؟ نو، وۄنۍ چھُس بہٕ کران پننِسٕے زٔمیٖنَس منٛز حصہٕ۔ ٹھیٖک، نو، آ، ہے، وقف بورڈ کھیوٚو ہُہ زٔمیٖنٕے۔ قبرِ ہُنٛد حصہٕ وٕچھِتھ۔ پگاہ وَنہِ سرکار، ہے، یہِ چھےٚ میٲنۍ زٔمیٖن۔ اَسہِ کوٚت بَنایہِ قبر ناو؟ اَوا، مےٚ تھٲو گۄڈَے سیفٹی۔ پروٹیسٹ گۄڈٕ۔ مےٚ تھٲو گۄڈَے سیفٹی، وَلہٕ۔ ہماری مانگیں پوری کرو۔ ہماری مانگیں پوری کرو۔ پیوٚو تاوَن، وُنہِ اَکوے کٔنۍ گٔیَس، بہٕ کوٚتُے ژَلیٛاے یوٚتُے کال یِمو، یہِ آسہِ لَگے سُے یَتھ تیٖرَس کٔنۍ۔ مگر یہِ ٹوٹھ ژےٚ چھُ باورَے نوٚو۔ نو ڈاڈیا، ژےٚ چھُکھ آسان وَنان حق تہٕ حق، پَتہٕ ژٕے گوٚبُے گوٚوُکھ۔ ژےٚ لَگے خبر کیٛاہ لونان یَتھ ٹیٖنَس کٔنۍ، تاوَن یِمَن لونان تہِ۔ ییٚتہِ چھِ نیران احتجاج کَرنہِ تہٕ یہِ چھُ لَگاوان کٔنۍ۔ السلام علیکم۔ وعلیکم السلام۔ ہے، تُہۍ چھِو حظ آسان خاموشی ژھۄپہٕ کٔرِتھ بِہِتھ، کیٛازِ؟ ہے، کیٛاہ کَرو وۄنۍ یارٕ، تُلو کَتھ کُنہِ وقف بِلہِ پٮ۪ٹھ۔ اَتہِ کَرِ نہٕ کٕہٕنۍ، بوزی نہٕ سون۔ تُجے مےٚ کَتھ پٔتمہِ لَٹہِ یَتھ شرابَس پٮ۪ٹھ تہٕ بوٗزٕے نہٕ سون کٲنٛسے۔ تُجے مےٚ تَتھ فیشن شووَس پٮ۪ٹھ یُس کَریاوُکھ، تَتھ پٮ۪ٹھ تہِ بوٗزٕے نہٕ کٲنٛسے۔ وۄنۍ تُلہٕ بہٕ کَتھ تہٕ کَتھ قٕصَس پٮ۪ٹھ؟ یہِ چھُنہٕ فٲیدَے کَران۔ گورمٮ۪نٛٹ واریاہ ٹِپ ٹاپَس منٛز کَتھ وقف بِل کَرو أسۍ۔ تی چھُ وقف بِل چھُ یِمو کیٛاہ تام کیٛاہ تام دَپان پاس کَرو۔ مےٚ باسان سُہ چھُ سانہِ خٲطرٕ واریاہ خرٲبی۔ یِم کَرن پانَس اَنڈَر سورُے یِم مسجد، اَستان، یِم قبرِستان وبرِستان۔ پَتہٕ دَپن صُبحن یہِ چھو سٲنۍ زٔمیٖن، أسۍ بَناوہو یَتھ بِلڈِنٛگ۔ پَتہٕ کیٛاہ وَنہِ ہٮ۪کھ تَمہِ ساتہٕ؟ اَتھ خٲطرٕ چھِ اَسہِ آواز تُلٕنۍ صحیح۔ مگر کٲشُر قوم یا مُسلمان قوم، یِم چھِنہٕ آواز۔ مُسلمان قوم چھُنہٕ بیدار گژھان وٕنہِ کینٛہہ۔ تِمن چھُ باسان یہِ گژھِ سرکارس تام، پتہٕ ما دِیہِ اَسہِ سرکار مال دولت زیادٕ۔ مگر تِمن چھنہٕ سرکارٕچ یہِ حظ یہِ، اتھ کیٛاہ ونان، یہِ کیٛاہ چھِ اَتھ وَنان، یہِ دٮ۪ماغ سرکارُک، یہِ چالٲکی تَران فِکرِ کینٛہہ۔ سرکار کَرِ کٲم، پَتہٕ کَرِ یہِ قبضہ زٔمیٖنَس، پَتہٕ آسہِ کینٛہہ بِلڈِنٛگ بَناوٕنۍ سرکٲری، سۄ بَنایہِ أتی۔ گورنمنٹُک مقصد کیٛاہ اوس یہِ وقف بِلُک، مطلب، پاس کرُن؟ پاس کرنس گورنمنٹُک۔ مُسلمان، یِم چھِ دَپان، ہے، مُسلمانن گژھِ اَمہِ سۭتۍ ترقی۔ یِم چھِ دَپان، مُسلمانن گژھن فنڈِنٛگ زیادٕ۔ مگر میون وَنُن چھُ، اَمہِ سۭتۍ بی جے پی سرکار چھِ، تِم چھِ، مطلب، مُسلمانن خلاف، تِہُنٛد، مطلب، اَتھ منٛز کیٛاہ مُدعا تہٕ مقصد؟ تِہُنٛد مُدعا تہٕ مقصد چھُسو بہٕ تۄہہِ یی وَنان، یہِ گۄڈٕ تۄہہِ ووٚنمُت، پَتہٕ تہِ چھُسو وَنان تی۔ یہِ حظ یہِ، یِم چھِ دَپان، یہِ مُسلمان گژھِ کُنہِ پٲٹھۍ مۄکلِنٕے ییٚتہِ۔ بیٚیہِ چھِ دَپان یِم، یِہُنٛد زٔمیٖن گوٚژھ اَسہِ سٲنی مسجد، یِم مۄکلاوہن ییٚتہِ مسجد تہِ شہیٖد کٔرِتھ سارے زٕ۔ یِم چھِ دَپان، ییٚتہِ گوٚژھ نہٕ کانٛہہ مسجد تہٕ آستانہ روزُن، نہ گوٚژھ روزُن کُنہِ جایہِ قبرستان۔ تٔتھۍ خلاف، مطلب، تٔمۍ موٗجوٗب بَنوو یِمو یہِ وقف بِل۔ یِم کَرِہَن وۄنۍ یہِ پانَس اَنڈَر سورُے تہٕ پَتہٕ دَپہِ ہَن، ہے، نیٖرِو سا تُہۍ ییٚتہِ، یہِ چھا تُہُنٛد؟ پَگاہ لَگاوِ نا یِم مسجدَن پٮ۪ٹھ یہِ حظ یہِ بورڈ، یہِ چھا وقفٕچ پراپرٹی؟ یہِ چھُ سون، مطلب، مسجد چھِ سٲنۍ، مدرسہ چھِ۔ اسی لیے چھِ اَسہِ ضروٗری کَتھ تُلٕنۍ، اَسہِ چھِ اَتھ خلاف کَتھ تُلٕنۍ۔ اَسہِ چھُنہٕ یہِ بِل دِنۍ پاس گژھنہٕ کینٛہہ۔ اَسہِ چھِ ضروٗری کَتھ تُلٕنۍ۔ سٲری مُسلمان گژھِ اَتھ خٲطرٕ بیدار گژھٕنۍ۔ یہِ وقف بِل چھِ اَسہِ کُنہِ تہِ پٲٹھۍ ڈِمالِش کَرٕنۍ، یہِ چھُنہٕ اَسہِ پاس دِنۍ گژھنہٕ کینٛہہ۔ شُکریہ۔ باقٕے اگر تۄہہِ ویٖڈیو پَسنٛد آوٕ، پَسنٛد یِنَس سۭتۍ سۭتۍ کٔرۍزیو ویٖڈیو لایِک، بیٚیہِ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، تِکیٛازِ یہِ گوٚژھ ہر کٲنٛسہِ مُسلمانَس تام واتُن۔ ہر کانٛہہ مُسلمان گوٚژھ بیدار گژھُن، تاکہِ وقف بِل ہیٚکہِ نہٕ پاس گٔژھِتھ کینٛہہ۔ یہِ چھُ سانہِ خٲطرٕ، مطلب، یہِ چھُ، مطلب، اَسہِ باسہِ وٕنکیٚس سرکار کَرِ اَسہِ پانَس اَنڈَر تہٕ پَتہٕ گژھِ ترقی۔ نہ، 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 اَمہِ سۭتۍ گژھِ نہٕ کٕہٕنۍ تہِ ترقی۔ سرکار ہیٚکہِ پَگاہ اَتھ پٮ۪ٹھ کٲشِر پٲٹھۍ، یِتھ پٲٹھۍ سرکٲری بِلڈِنٛگ پٮ۪ٹھ سرکار پَتہٕ مۄہر لگاوان، ہے، یہِ ہسا چھو سرکٲری بِلڈِنٛگ، اور مہ سا أژِو۔ کہِ تِتھَے کٔنۍ لگایہِ پَتہٕ یِمَن مسجدَن پٮ۪ٹھ تہِ یا مَرگُزارَن پٮ۪ٹھ، یہِ ہسا چھو سرکٲری پراپرٹی، اور چھُنہٕ تۄہہِ اَلاوُڈ کینٛہہ۔ پَتہٕ کیٛاہ وَنہِ ہوکھ تَمہِ ساتہٕ؟ اسی لیے چھُ یہِ وقف بِل اَسہِ کٲشِر پٲٹھۍ، اَتھ چھُنہٕ اَسہِ پاس دیُن گژھنہٕ کینٛہہ۔ باقٕے وَسَلام۔